ٹاٹھیو بچو، راتھ ٲسۍ أسۍ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پوٚر اَسہِ پٲٹھۍ کیوٚم، سِلِک ؤرٕم۔ تہٕ راتھ کٔرۍ اَسہِ اَمِکۍ سوال پانٛژھ تہِ، تہٕ آز کَرو أسۍ بیٚیہِ کامہِ ہن اَمِچ۔ اَمِچ ترٛیٚیِم ایٚگزرسایز چھِ، یِمن جُملن سٔنِو۔ پٲٹھۍ کیوٚم چھُ ٲسہٕ منٛز لال ترٛاوان، سُہ چھُ تُل پن کھٮ۪وان، سُہ چھُ گۄژِ منٛز مران، سُہ چھُ گُتُل کھٮ۪و کران۔ دَپان، یِمَن جُملَن سٔنِو سۭتی۔ گۄڈٕنِکِس جُملَس منٛز چھُ پٲٹھۍ کیوٚم ناوُت۔ باقی جُملَن منٛز چھُ ناوتہِ بدلہٕ سُہ استعمال کرنہٕ آمُت۔ اَتھ چھِ اِشارٕ ناوُت وَنان۔ اِشارٕ ناوُت گوٚو سُہ لفظ یُس ناوتہِ بدلہٕ ورتاونہٕ یی۔ وٕچھِو سا بچو، بہٕ سمجھاومو تۄہہِ۔ گۄڈٕ چھِ أسۍ وَنان، پٲٹھۍ کیوٚم چھُ ٲسہٕ منٛز لال ترٛاوان۔ پَتہٕ چھُ اَسہِ پٲٹھۍ کیٚمۍ چہِ جایہِ کوٚرمُت سُہ استعمال۔ مطلب، سُہ کُس؟ پٲٹھۍ کیوٚم۔ یہِ سُہ یُس چھُ، اَتھ چھِ وَنان اِشارٕ ناوُت۔ اِشارٕ ناوُت گوٚو سُہ لفظ یُس ناوتہِ بدل ورتاونہٕ یی۔ وٕچھ سا، تۄہہِ آسیو اِنٛگلِشَس منٛز تہِ پوٚرمُت پرٛوناوُن۔ پرٛوناوُن یُس أسۍ کُنہِ ناونہٕ بدل استعمال کرو۔ ناوُت گوٚو ناوُن، ناونٕچ جایہِ کرو أسۍ اکھ لفظ استعمال، تَتھ چھِ وَنان پرٛوناوُن۔ کٲشِر پٲٹھۍ چھِ تَتھ وَنان اِشارٕ ناوُت۔ أسۍ چھِ وَنان، مےٚ ہسا چھُ ناو خالدہ، بہٕ ہسا گژھٕ، I، بہٕ ہسا گژھٕ پگاہ۔ گوٚو، بہٕ چھَس اَتنَس اِشارٕ ناوُت۔ بہٕ چھَس پننہِ ناوچہِ جایہِ بدلہٕ کران استعمال بہٕ۔ یِتھَے کٔنۍ گوٚو، پٲٹھۍ کیٚمۍ سٕنٛدِ جایہِ چھِ أسۍ کران سُہ استعمال۔ سُہ چھُ تُل پن کھٮ۪وان۔ کُس؟ پٲٹھۍ کیوٚم۔ گوٚو، اَتَتھ لیوٚکھ نہٕ اَسہِ پٲٹھۍ کیوٚم کینٛہہ، اَتَتھ لیوٚکھ اَسہِ سُہ۔ گوٚو، پٲٹھۍ کیٚمۍ سٕنٛدِ جایہِ لیوٚکھ اَسہِ سُہ۔ پٲٹھۍ کیوٚم چھُ ناوُت، یہِ چھُ ناوُن، اِسم۔ أمِس ناوتہِ بدل کوٚر اَسہِ بیٛاکھ لفظ استعمال، سُہ۔ یہِ گوٚو اِشارٕ ناوُت، اَتھ چھِ وَنان اِشارٕ ناوُت۔ دَپان، یِمو جُملو منٛز ژٲرِو اِشارٕ ناوٕتۍ۔ اشرف چھُنہٕ آز سکوٗل آمُت۔ سُہ چھُ ماتامال گوٚمُت۔ گوٚو، سُہ چھُ اَتَتھ اِشارٕ ناوُت۔ سُہ کُس گوٚو؟ اشرف۔ اشرف چھُنہٕ آز سکوٗل آمُت کینٛہہ، سُہ چھُ گوٚمُت ماتامال۔ کُس چھُ گوٚمُت ماتامال؟ اشرف۔ گوٚو، اشرف یِنۍ جایہِ کوٚر اَسہِ سُہ استعمال۔ تٔمِس چھُ کٲلۍکٮ۪تھ یُن۔ تٔمِس تہِ گوٚو اِشارٕ ناوُت، کیٛازِ یہِ تٔمِس چھُ اَسہِ کوٚرمُت۔ کٲلۍکٮ۪تھ کُس یی؟ اشرف۔ گوٚو، اشرف یِنۍ جایہِ کوٚر اَسہِ اَتنَس استعمال سُہ تہٕ بیٚیہِ کوٚر تٔمِس۔ گوٚو، اَتنَس گوٚو سُہ چھُ گوٚمُت ماتامال، گوٚو اشرف چھُ گوٚمُت ماتامال۔ سُہ گوٚو اِشارٕ ناوُت، تٔمِس چھُ کٲلۍکٮ۪تھ یُن، گوٚو تٔمِس تہِ گوٚو اِشارٕ ناوُت۔ بچو، پتہٕ چھُ اَسہِ اَتھ لاسٹ سوال، خٲلی جاے بٔرِو۔ تُلہٕ پن چھُ ڈیش خُراک۔ اَتہِ چھِ اَسہِ اورَے ترٛےٚ ترٛےٚ خٲلی جایہِ دِتھ۔ تُلہٕ پن چھا داندٕ سُنٛد خُراک، پٲٹھۍ کیٚمۍ سُنٛد خُراک کِنہٕ اِنسان سُنٛد خُراک؟ وٕچھ سا، تُلہٕ پن نہ چھُ داند سُنٛد خُراک، نہ چھُ اِنسان سُنٛد، یہِ چھُ پٲٹھۍ کیٚمۍ سُنٛد خُراک۔ ڈیش چھُ پانَس أنٛدۍ أنٛدۍ گۄژ وَنان۔ بُلبُل چھا پانَس أنٛدۍ أنٛدۍ گۄژ وَنان، پٲٹھۍ کیوٚم چھا وَنان کِنہٕ تُلُر؟ بَچو، اَسہِ پوٚر راتھ تہِ، یُس ہسا پٲٹھۍ کیوٚم چھُ، یہِ چھُ پانَس، یُس أمِس ٲسہٕ منٛز لال چھِ نیران، سُہ چھُ ہۄکھان، پَتہٕ چھُ تَتھ پَن بَنان، تَمے سۭتۍ چھُ یہِ پانَس أنٛدۍ أنٛدۍ پَتہٕ یہِ گۄژ وونان۔ گوٚو پٲٹھۍ کیوٚم یی اَتھ۔ پٲٹھۍ کیٚمۍ رَچھَن وٲلِس چھا ٲری کَش وَنان، کِرَم کَش کِنہٕ بور کَش؟ اَسہِ پوٚر راتھ تہِ، ووٚن مےٚ تۄہہِ، یُس ہسا پٲٹھۍ کیٚمۍ رَچھَن وٲلِس چھِ وَنان کِرَم کَش۔ ژوٗرِم چھُ، ریشم صنعت گٔے گۄڈٕ ڈیشَس منٛز شروٗع۔ اَسہِ پوٚر راتھ، یُس ہسا ریشم صنعت چھِ، یہِ ہسا گٔے گۄڈٕ چیٖنَس منٛز شروٗع۔ روٗسَس منٛز تہِ گٔے نہٕ کینٛہہ، کٔشیٖرِ منٛز تہِ گٔے نہٕ کینٛہہ۔ اَتھ کیٛاہ لیکھو أسۍ؟ چیٖنَس منٛز۔ پوٗنٛژِم چھُ، ڈیش کٔرِتھ چھِ پٲٹھۍ کیٚمۍ وارٕ وارٕ بٔڑۍ گژھان۔ وٕچھ سا، نیٚنٛدٕر کٔرِتھ تہِ گژھن نہٕ کینٛہہ، وُڈو کٔرِتھ تہِ گژھن نہٕ کینٛہہ، کیٛازِ ییٚلہِ نہٕ بٔڑۍ گٔیی تہٕ وُڈو کَپٲرۍ کَرَن؟ ییٚلہِ یِم کھٮ۪و چھِ کَران، یِم چھِ نیُک نیُک تُلہٕ پَن یِوان ترٛاونہٕ، یِم چھِ یہِ خُراک کھٮ۪وان تہٕ تَمہِ پَتہٕ چھِ گژھان یِم بٔڑۍ۔ تُلہٕ پٲٹھۍ کیٚمۍ چھِ جان قٕسمُک پٲٹھۍ پَن پٲدٕ کران۔ اَتَتھ یی نہٕ ریشم تہِ کینٛہہ تہٕ کپُر تہِ کینٛہہ۔ یِم تُلہٕ پٲٹھۍ، اَتھ چھِ واریاہ قٕسم پٔرۍ اَسہِ راتھ اَتھ ریشمَس، مگر یُس تُلہٕ پٲٹھۍ کیٚمۍ چھِ، یِم چھِ جان قٕسمُک پٲٹھۍ پَن پٲدٕ کران۔ بچو، تُہۍ لیکھِو یِم سوال۔ أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ لیسن تہٕ اِنشاءاللہ پگاہ پَرو أسۍ بیٛاکھ سبق ژوٗرِم، لداخ پٮ۪ٹھ چِٹھۍ۔